وأقول في القرآن ما جاءت به آياته فهو الكريم المنزال. وأقول قال الله جل جلاله والمصطفى الهادي ولا أتأول. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه أجمعين، وبعد. اتفرتوي معلوم شو كي منظومة ابن أبي داود الحائية یہ نظم ایسے یت درسس اندر زیر بحث تو انشاء اللہ تعالی اکس دون مجلسن اندر کرو اس کوشش کہ یہ نظم گس مکمل گسن، چونکہ یس یہ نظم چھ ات اخبار وقت ضرورت تاکہ یت نظمی کرو اس تشریح، مگر چونکہ وقت تہن قیمتی اور میون قیمتی اور وقت چھنا اسہ اجازت دیوان کہ اس کیا کرو ات اخ طویل شرح اس پٹ تو وچھان چھو کہ نظمی چناؤ منظومہ الحائیہ اور منظوم چھ اس ونان تت یس نہ نثر آس کی کلام چھ ز قسم آسان، یا تہ آس نثر نتہ آس نظم، یہ چھ اخ پوئم یس ام صاحبن لیچھمت چھ یم خاطر تاکہ یس یہ علم چھ یہ گوس محفوظ گسن اکس صحیح تہ بی احسن طریقس اندر. اور ہائیہ کیا مطلب ات نظمی ونان امہ موجوب چونکہ پریت کن بیتس اندر شعرس اندر لاسٹس پہ ہا یوان، یعنی پریت کن شعرس اینڈس پہ یوان ہا، توے ات ونان اس الہائیہ. اس پٹ قصیدہ شوق ابن القیم رحمہ اللہ تعالی سن النونیہ، یت پرت کن شعرس آخرس پہ نون یوان، یتھے کن ابن تیمیہ رحمہ اللہ تعالی سن کتاب لامیہ یم کس آخرس پہ یوان لام، یتھے کن یمو لیشی کتاب یت ونو کی نظم اندر پرت کن شعر کس آخرس پہ یوان ہا، اور ناظم چھ امیک یعنی امیک نظم کرن وول چھ الامام المحقق الحافظ المتقن شیخ بغداد ابی داود سلیمان بن الاشعث السجستانی ابن صاحب سنن الامام المعروف رحمهم اللہ تعالی علیہم. اس پر تو معلوم چونکہ ابو داود رحمہ اللہ تعالیٰ سن چھ مشہور کتاب یس تمو حدیثس پہ لیچمس، یہ چھن ابو داود رحمہ اللہ تعالیٰ کی بلکہ تم سن فرزند یم چھ تم سن نیچی یمو یہ نظم مرتب چھ کرمس. اک مختصر تعارف امس ناظمس متعلق، یہن ناو یہن نصب تو یہنز کنیت، یمن چھ ناو الامام العلامہ الحافظ شیخ بغداد عبداللہ ابن الامام ابی داود ابن الاشعث ابو بکر السجستانی رحمہ اللہ تعالی، و یہند اصلی ناو کیا چھ عبداللہ، یہند ناو چھ اصل میں عبداللہ، یہند ولادت چھ گسان یم چھ اکس علاقس اندر تولد سپدان اس افغانستانس مز ونکس تت قریب لائی کران، یعنی تتی سہ قریب قریب یت امام ابو داود رحمہ اللہ تعالی پان تہ گئی تولد،
اور یم زائے زہت تر ہجری اندر زہت تر ہجری اندر گئیم تولد یہند وفات چھو گسان بغداد اندر ذل ہجو کی اسی ریت اور یہ اس ترہ شرا ہجری ام سات اس یہنز وانس اس ام سات یعنی ستشیت وری 87 years گو زہت ترہس مچیم تولد سبدان اور ترہت شرحس مچیم انتقال یم دنیا کران اگر ام خود زیادہ آسی من متعلق زانن تیل چھ پارون امام ذہبی رحمہ اللہ تعالی سن سیر علام نبلا یتھ مز تمو طویلن چھ یہند اسہ بیان کورمت بیان کران صاحب المؤلفات صاحب المؤلفات یا سا اس واریہن کتاب ہن لکھن بول کم امام ابو داود سن نیچی امن کیا چناو عبداللہ طیب اسمو نظمی پیٹ یس اصل میں سون مقصد یس یہ نظم یت نظمی اندر اٹھن ٹاپکن پیٹ کت کرمز نازم یم موضوعات عقیدہ اہل السنہ والجماعت سے تھوان تعلق گو اگر تو کہاں پھر سے یس نظم ابو داود سن فرزندن چھ لیچمس یت ناو چھ ہائیہ ات نظمی اندر کتیا موضوعات چھ تہن جواب گوس آسن اٹھ موضوعات اور یمن اٹھن موضوعاتن پٹھ اس الگ الگ کت کرو انشاء اللہ تعالی طیب تو تہ مز گوس کہاں آسن یس یم اشعار پرہی یعنی سو آسی اخشار پران پتہ آسو اس تت کیا کران تشریح من یقرا منکم طيب اقرا بسم الله الرحمن الرحيم وبه نستعين الحمد لله والصلاه والسلام على رسول الله اما بعد اللهم اغفر لنا وللوالدين وللحاضرين والسامعين قال الامام الحافظ المحدث ابن ابي داود رحمه الله تعالى تمسك بحبل الله واتبع تمسك بحبل الله واتبع الهدى ولا تكن بدعيا لعلك تفلح طيب كيف تمسك بحبل الله واتبع الهدى ولا تكن بدعيا لعلك تفلح يوسي شعر شو ات شعر اسندر شو تم بيان كران تمسك مضبوطي سان رتو بحبل الله رب سندرز واتبع الخدا بكريو اتباكات هدايتس ولا تكو ارتويم بنيو بدعيا بدعتي لعلك تفلحو اگر توي حبل الله تي بي خداس کرو مضبوطي سان تاف اميوك ريزلت كي آيس تفلحو توي گشو كامياب اگر چه باز منن يجد گوشن تفلح يجد گوشن تفلح مگر یہ وزن و شعر تو بی بحر خطر آسان یت پٹ اعراب استعمال کران یم کہ نظم یا یم پوائٹس آسان یعنی عربی اس مز بہور یت بحرس پٹ سو نظم چھ ون یت پٹ اشعار چھ ون یمو اندر چھ اک بحر بحر تیوال اتھے کن چھ باقی تقریباً چھ بعض علماء کرام چھ بیان کران یم یہنز تعداد چھ شرح اور بعد بیان کران یہ تعداد یعنی کنو اور یہ سوری تعلق تھوان علم العروض ستھ اس سون ٹاپک کی گو یمن لغت پہ نظر آ تم گھس نمن مول صوب یت کیا آو نا جزم یت کیا آئی ات پہ امیک وجہ چونکہ یہ وزن و شعر خطر آسان لوز گس یہ گو نا پاور گو تھوڑا چینج ات دقیقہ اچھا زیر اس یہ پلک پلک نبر اک منٹ
یتھ گژھِ یی پٔرِس دَرسَس آ نَے نَے یہِ نہٕ کینٛہہ یُس پاوَر پاوَر چھُ آ تھٲیِو تھٲیِو تۄہہِ چھِ الحمدُاللہ یُس یہِ گۄڈنیُک شعر چھُ یہِ چھُ تعلُق تھاوان اصوٗل الاستدلال بالعقیدہ یُس عقیٖدٕ چھُ تَتھ منٛز یُس استدلال چھُ سُہ کَتہِ پٮ۪ٹھ یی کَرنہٕ عقیٖدٕ کَتہِ پٮ۪ٹھ یی رَٹنہٕ تَمیُک مصدر کیٛاہ گوٚژھ آسُن مصدر العقیٖدہ الکتاب والسنہ قرآن و حدیث کانٛہہ ہیٚکہِ ؤنِتھ الکتاب والحدیث یہِ تہِ ہیٚکہِ ؤنِتھ اور ییٚتٮ۪تھ تِم یُس تِمو لفظ استعمال کوٚر السنہ یہِ چھُ عام بنسبت الحدیث کھۄتہٕ الکتاب والسنہ وما لم يرد فيها فهو بدعه یُس نہٕ قرآن و حدیثس منٛز آسہِ سُہ کیٛاہ چھُ بدعت بیان کران امام اوزائی رحمہ اللہ تعالیٰ ندور مع الكتاب والسنہ حیث دارا بیان کران أسۍ چھِ تپٲری گوٗمان تپٲری نژان یپٲرۍ قرآن و حدیث چھُ نژان یعنی یہِ اَسہِ قرآن و حدیث بیان کَرِ تی چھِ أسۍ کَرَن وٲلۍ اَمیُک مطلب چھُنہٕ چَکر لگاوُن کینٛہہ اَمیُک مطلب چھُ أسۍ چھِ قرآن و حدیٖثَس تابع یپٲرۍ اَسہِ قرآن و حدیٖث وَنہِ نیرُن تَپٲری چھِ أسۍ نیران بیان کران شیخ الاسلام ابن تیمیہ رحمہ اللہ تعالیٰ بیان کران لیس الاعتقاد لی یُس تۄہہِ بہٕ اعتقاد برونٛہہ کُن چھُسو پیش کران یہِ چھُنہٕ میون کینٛہہ ولا لمن هو اکبر منی نہ چھُ یہِ تٔمۍ سُنٛد اعتقاد یُس میانہِ کھۄتہٕ بوٚڑ اوس جیسے اِمام نووی رحمہ اللہ تعالیٰ اَمہِ برونٛہہ اِمام ابوٗ حنیٖفہ اَمہِ پتہٕ اِمام مالِک اِمام شافعی اِمام احمد یِتھٕے کٔنۍ بیٚیہِ ابن قدامہ رحمہ اللہ تعالیٰ یِتھٕے کٔنۍ یِم بٔڑۍ بٔڑۍ اَسہِ کِبار علما چھِ ابوٗ جعفر الطحاوی رحمہ اللہ تعالیٰ یِم سٲری یِم میانہِ کھۄتہٕ بٔڑۍ تہِ چھِ یہِ چھُ سُہ پنٕنہِ زمانس مُتعلِق یہِ کتھ کران اگرچہِ یہِ چھُ معلوٗم کہِ کینٛژن معاملاتن اندر چھُ ابن تیمیہ رحمہ اللہ تعالیٰ سٕنٛز رُتبہٕ بوٚڑ بنسبت یِمو ایمو کھۄتہٕ بیان کران لیس الاعتقاد لی یہِ اعتقاد چھُنہٕ میون کینٛہہ ولا لمن هو اکبر منی نہ چھُ یہِ تٔمۍ سُنٛدُے اعتقاد یُس میانہِ کھۄتہٕ کیاہ چھُ بوٚڑ الاعتقاد للہ اعتقاد کُہُنٛد چھُ رۄب سُنٛد ولی رسوٗلِہ بیٚیہِ تٔمۍ سٕنٛدِس پیغمبر سُنٛد صلی اللہ علیہ وسلم گوٚو اگر کانٛہہ تہِ اعتقاد آسہِ تَمیُک مصدر گوٚژھ آسُن قرآن و حدیٖث اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ اصل مےٚ پیغمبری آمٕژ فمن اللہ الرسالہ یہِ چھُ معروٗف یُس یہِ قول یُس سٲنۍ اسلاف ٲسۍ استعمال کران فمن اللہ الرسالہ رۄب سٕنٛدِ طرفہٕ چھےٚ پیغمبری یعنی یہِ چھُ اللہ تعالیٰ سُنٛد اِنتِخاب کہِ یِمو لوٗکو منٛز کُس گوٚژھ پیغمبر بَنُن کُس گوٚژھ نہٕ پیغمبر بَنُن فمن اللہ الرسالہ و علی الرسول البلاغ پیغمبر سٕنٛز کٲم کیاہ چھِ آسان تبلیغ یا ایها الرسول بلغ ما انزل الیک یعنی اے رسول صلی اللہ علیہ وسلم تُہۍ کٔرِو تمہِ چیٖزُک تبلیغ یہِ کینٛژا اللہ تعالیٰ ہن تۄہہِ کُن نٲزِل کوٚر فعلم بلگتا فعلم بلگتا اگر نے تۄہہِ یہِ واتنو فعلم تفعل فما بلگتا رسالتا اگر نہٕ تُہۍ یہِ کوٚروٗ تیٚلہِ واتنو نہٕ تۄہہِ سۄ پیغمبٔری یا تَمیُک حق کوٚرُن تۄہہِ ادا کینٛہہ یُس تۄہہِ کُن امانت اللہ تعالیٰ ہن تۄہہِ دِژیو گوٚو پیغمبر سٕنٛز کٲم کیاہ چھِ آسان واتناوُن وَ علینا التصدیق والتسلیم سٲنۍ کٲم کیاہ چھےٚ سٲنۍ کٲم چھےٚ تصدیٖق تہٕ بیٚیہِ تسلیٖم کَرُن کانٛہہ دَپہِ نہ یِہوے اعتقاد کیازِ آو تھاونہٕ أسۍ دَپو ہاذہ العقیدہ من اللہ تعالیٰ یہِ عقیٖد چھُ رۄب سٕنٛدِ طرفہٕ اور پیغمبر محمد صلی اللہ علیہ وسلمو کوٚر یہِ اعتقاد برونٛہہ کُن پیش یہِ ٲس تِہنٛز کٲم وَ علینا سٲنۍ کٲم کیاہ چھِ التصدیق والتسلیم اَمہِ پَتہٕ یُس یہِ گۄڈنیُک لفظ تِمو استعمال کوٚر تمسک لغا عربیَس منٛز چھِ أسۍ وَنان تمسک الاخذ بالشیء والاعتصام به کانٛہہ چیٖز مضبوٗطی سان رَٹُن اور یہِ چھُ ماخوٗز اللہ تعالیٰ ہن یُس فرمو سوٗرہ آل عمرانَس اندر اللہ تعالیٰ کران بیان واعتصموا بحبل اللہ جمیعا تُہۍ کٔرِو رۄب سٕنٛدِ رَزِ مضبوٗطی سان تھپھ أسۍ چھِ فِلحال کران حبلس حبلٕے ترجم
اگر چھ ایم پت و چھو اس حبلس کیا تفسیر چھو علماء کرام و کرمت ولا تفرقو انسا تو کیا کریو تفرقا ام چھ ایسی یہ شاہد واعتصموا بحبل اللہ جمیع ولا تفرقو گو رب سندی رائی چھ مضبوطی سان تف کریں ام پت اوان حبل اللہ اتم علماء کرامن واری اقوال تم تمام اقوال چھ اختلاف تنوع اندر نہ کہ اختلاف تضاد اندر اختلاف چھ دوائی طریق ہیکان اسیت آگو اختلاف تنوع بیا گو اختلاف تضاد اختلاف تنوع اسم چھ گنجائش آسان تم تمام اقوال چھ تت آیتس تفسیر ہیکان اسیت اور اختلاف تضاد چھ یتھ مز اخ قول چھ بیکس آسان کنٹرڈکٹ کران برخلاف تت آسان ٹھیک چھا گو اس گوس گڈ نویت تہ پتہ آسن کہ علماء کرامن ہند اختلاف ہند کم کم نویت چھ یہ چھ وجہ کہ سٹوڈنٹ چھ جلد باز آسن اور اس چھ اصول فقہ اندر اخ قاعدہ قاعدہ چھ من استعجل فی شیء قبل اوانہ اوکب بحرمانہ یس انسان کنی چیز کس حاصل کرنس من جلد بازی کران چھ امیک رزلٹ کیا چھ آسان یہ چھ ام نش محروم یوان کرن جیسے مالس پتہ اس میراث ترن کی مس وراثت ام سنس نچوس مگر ام کیا سن پن مول قتل کرت ون ترے امس میراث لا یہ کت واضح گو ام سوس پیارن ات وقتس یل ام سن باب صوب اللہ تعالیٰ سن قضا ست کرے انتقال امس ترے یہ پانے گسے امس پراپرٹی شفٹ مگر ام کیا کور ام کر جلد بازی یہ علی سبیل المثال گو علماء ہند اقوال چھ آسان اختلاف تنوع اندر نہ کہ اختلاف تضاد اندر یہ کیا چھس بہ ونان اس بہ ام موجود ونان تہ مز وت پگہ کان سہ نز محض پور فلین جائے تت اس حبل اللہ یہ تفسیر کرت اور یہ اختلاف چھ آسان اختلاف تنوع اندر کما قال شیخ الاسلام ابن تیمیہ رحمہ اللہ تعالی فی مقدمہ اصول التفسیر وکما قال ناصر طیار فی کتاب فی شرح کتاب شرح التسهيل لعلوم التنزيل ابن جزي رحمه الله تعالى يعني التسهيل اگر کا انسان پر ایک مقدمہ ایم کس مقدمہ اس اندر ملیو تو بہترین تے بے واریہ جاد اس پر تفصیل بیان کرمس شیخ ناصر التیار حفظه الله تعالى یس وین اکثر تفسیر چھ یوان کرن سو چھ یوان کرن القران حبل اللہ ایم نش مراد کیا القران اس پر ابن القیم رحمہ اللہ تعالیٰ ہن تہ یہ تفسیرات بیان کر کات حبل اللہ اور یہ یتھ ناظم سز مراد یم ناظم لیش ام سن مراد یتھ کہ اتت چھ مراد حبل اللہ نش کیا القرآن اس کیا ونان تکیاز کہ ام پت کور تمو لفظ استعمال کیا السنہ لانہ ذکر السنہ بعدہ والناظم رحمہ اللہ تعالیٰ بقوله تمسك بحبل الله ما کیا ترجم کرو اس مضبوطی سان کریو تھپ کات قرآنس اور والسنہ بیکات احادیث مبارکن یہ چھو یس تمسك بحبل الله چھو ام سو چھو شیخ مخاطب گسان سو انسان یم سنی اعتقاد اس اور یم سنی اعتقاد اس قرآن و حدیث سو آس یمو پہ مسائل اخذ کران تمس کیا ونان یہ سنی یعنی سہ کیا سنی اور بعد اس ونان نز ناو تھوین پنس پانس سلفی اہل حدیث یہ اک بدعت چھنا ونان بلکہ اللہ تعالیٰ ہن کور اس ناو کیا مسلمان یم سات اس فرق چھ آسان کرن کہ سون اعتقاد چھ درست ہم سن اعتقاد چھ درست کی اس کیا ونان اس چھ سنی بیا کیا چھ رافیزی بیا کیا چھ رافیزی تم سات کت پھڑ چھ ٹرم تہ بے اصطلاح جائز استعمال کرن تاکہ پنن اعتقاد کرو اس الگ تمس نش چھ کت واضح گسان بیان کرن کہ اس ونو تمس یس انسان عقید کوشا آس یمس آس پتہ کہ یعنی تڑپ آس کہ مے چھ عقید کرن حاصل یا مے چھ کامیاب گسن تمس ونو اس کہ چون مرجع گوس ہمیشہ آسن قرآن و حدیث اور سہ قرآن چھ ژے رٹن مضبوطی سان
حدیث تہ رٹن چیز مضبوطی سان امہ پہ تم اتبع الہدا ای السنہ خدا نش مراد کیا ہت السنہ اور اس وی ہدا یا ہدایت یا خدا لفظ استعمال کر قرآن و حدیثس اگر مطلق طور یہ استعمال کر تیل قسم کس قسم قسم ہدایت قسم ہدایت قسم نمبر اخ التوفیق والالہام اور دیم قسم چھ الدلالۃ والبیان والارشاد ہدایت کس قسم چھ کیا التوفیق والالہام الدلالۃ والبیان والارشاد تھی اس وچان چھ برو کن لکھت یہ میں اک کتاب پہ اخذ کورمت تمیک نچوڑ ٹھیک یہ اکی کتاب پہ میں اخذ کورمت اکثر اور یہ تمیک کیا پتہ خلاص دلائل التوفیق والالہام دلائل التوفیق والالہام کا چیز ونا گڈنت سو ہدایت یس ہدایت صرف رب العالمین تامت چونکہ ہدایت آمت ون رسول اللہ صلی اللہ علیہ وسلم تہ آو تو ہیکو ہدایت کرت بیہ کی جائے آو نا تو ہیکو ہدایت کرت کہین تمس عالم سن ناو کیا چھو یمن آیاتن مز بظاہر اس باسان چھو تضاد سو تضاد کور تم دور محمد الامین اشنکیتی رحمہ اللہ تعالی صاحب ازوا البیان طیب قرآنس مز یمن آیاتن بظاہر تہ باسان چھو کیا تعارض سو تمو دور کورمت حالانکہ تعارض چھنہ آسان کیہ یہ پھر حدیثن مز اگر بظاہر تہ باسان چھو کیا تعارض سو تعارض چھنہ تمن درمیان آسان کیہ بیان کر ابن خزیمہ رحمہ اللہ تعالی بیان کر مے نش انیو ز حدیث یمن تہ باسان چھو یمن چھو پان ون تعارض بہ دم سو تعارض تہ دور کرت تکیاز سو کران بیان حدیثن چھنہ کن یم ز حدیث آسان پان ون صحیح تمن چھنہ پان ون تعارض کیہ یہ کت چھ ممکن کہ یس قول فرمو رسول اللہ صلی اللہ علیہ وسلم تتھ آس بیاکھ قول کیا مخالفت کران یہ چھا ممکن کیاز لأنه خرج من مشکات واحدۃ تکیاز کہ امیک آگر کیا چھ اکوئے سونگ ٹھیک چھا یہ اختلاف کیا چھ تیل آسان یہ اختلاف چھ آسان ظاہرن گو اس کرو تم دلائل بیان یمن مز باسو تہ بظاہر چھ تعارض مگر سو تعارض چھ علماء کرام دور کورم یتھ پٹھ کہ ہدایت چھ ز قسم اخ قسم چھ ہدایت دلالہ یا ہدایت توفیق والالہام دویم چھ ہدایت دلالہ والارشاد اللہ تعالیٰ چھ بیان کران سورہ قصص مز انک لا تہدی من احببت ولکن اللہ یہدی من یشاء وهو اعلم بالمهتدین تہ نز ہیکو نہ ہدایت کرت یمس تہ یسو مگر یمس اللہ تعالیٰ یسی تمس کیا کری ہدایت ام آیتک شان نزول کیا چھ ٹھیک بے شک اس تہند چچہ بابو اس تم کیا نو ابو طالب تم یسان کہ کیا کرن اسلام قبول انک لا تہدی من احببت ولکن اللہ یہدی من یشاء اتھے کن بیاکھ اخ آیت لیس علیک ہداہم تہ ہیکو نہ تمن ہدایت کرت ولکن اللہ یہدی من یشاء مگر یہ اللہ تعالیٰ یمس یسی تمس کیا کر ہدایت اتھے کن نبی صلی اللہ علیہ وسلم دعا کران تم منگا اللہم انی اسألک الہدا والسداد یہ تم دعا منگان اللہ تعالیٰ اے اللہ اس چیز منگان کہ ژٕ کرکھ اس کیا ہدایت بیٚیہِ کرکھ اسہِ فربنس عطا یعنی مضبوط أسۍ گٔژھۍ سٲنۍ قدم گٔژھۍ جمٕنۍ اسلامس پٮ۪ٹھ سنتس پٮ۪ٹھ وغیرہ وغیرہ گوٚو رسول اللہ صلی اللہ علیہ وسلمس آو وننہٕ کہ تُہۍ نہ حظ ہیٚکِو نہٕ ہدایت کٔرِتھ کینٛہہ یُس یہِ ہدایت چھِ یعنی توفیٖق دیُن یہِ چھُ صرف اللہ تعالیٰ ہس تامتھ مگر
دویم چھو دلائل ہدایت دلالہ والبیان دویم چھو کہ رسول اللہ صلی اللہ علیہ وسلم آواندہ کہ تو ہیکو ہدایت کرت مگر تمیک مطلب چھو آسان کہ تو ہیکو تبلیغ کر قرآن و حدیث واتنائیت اللہ تعالیٰ چھو بیان کرن وَإِنَّكَ لَتَهْدِي إِلَى صِرَاطٍ مُسْتَقِيمٍ تو ہیکو یا سٹریٹ وات چھ سیز وات چھ تو کن ہیکو تو کیا کرت ہدایت ایک سایت اس میں کیا چھو آواندہ اِنَّكَ لَا تَحْدِي مَنْ أَحْبَبْتَ تو ہیکو نو تمیس ہدایت کرت یمیس تو یچو بیک سایتس مس کیا چھو آواندہ تو ہیکو ہدایت کرت امی مطلب کیا گو ہدایت چھ کس قسم یعنی اے رسول اللہ صلی اللہ علیہ وسلم تو ہے آج چھو یہ استطاعت کہ تو ہیکو قرآن و حدیث من برو کن پیش کرت چھو ممکن کہ یم کرن امس اسلام قبول یِتھے کٔنۍ چھُ اللہ تعالیٰ بیان کران وجعلنا منهم ائمة يهدون بأمرنا اسہِ بنٲے تِمن اندر کینٛہہ امام یِم تِمن سانہِ حُکمہٕ سۭتۍ ٲسۍ رہنمٲیی کران لما صبروا ییٚلہِ تِمو کیاہ کوٚر صبر وكانوا بآياتنا يوقنون بیٚیہِ ٲسۍ تِم سانٮ۪ن آیاتن پٮ۪ٹھ کیاہ کران یقین لفظ یُس آیا استعمال چھُ گژھان قرآن و حدیثس منٛز یہِ چھُ اکثر گژھان استعمال معجزس پٮ۪ٹھ معجزس خٲطرٕ قرآن و حدیثن کوٚر نہٕ کُنہِ جایہِ لفظ معجزٕ استعمال چھِنہٕ أسۍ وَنان معجزہ معجزہ کوٚر نہٕ قرآن و حدیثن کُنہِ جایہِ استعمال بٔلکہِ اللہ تعالیٰ ہن کوٚر استعمال آیا آیا کَتھ چھِ أسۍ وَنان آیا چھِ أسۍ وَنان تَتھ یۄس واضح آسہِ یَتھ نہٕ کٕہٕنۍ ہیٚکہِ اِنکار کٔرِتھ اللہ تعالیٰ ہن ییٚمہِ ساتہٕ قرآن و حدیثس منٛز ذِکر کوٚر بیان چھُ کران محمد بن عبدالوہاب رحمہ اللہ تعالیٰ الاصول الثلاثہ اندر و ادلتہا اندر بیان کران کہِ ییٚتٮ۪تھ اللہ تعالیٰ ہن آیات ذِکر کَرِ یہِ چھُنہٕ تَمیُک نَس کینٛہہ بٔلکہِ تَمہِ منٛز ایما ییٚتٮ۪تھ اللہ تعالیٰ ہن آیات بیان کَرِ تَتٮ۪تھ کوٚرُن آفتابُک ذِکِر بیٚیہِ کوٚرُن زوٗنہِ ہُنٛد ذِکِر بیٚیہِ کوٚرُن راتُک ذِکِر بیٚیہِ کوٚرُن دۄہلیُک ذِکِر تِکیٛازِ یِمَن ہیٚکہِ نہٕ کٕہٕنۍ تہِ اِنکار کٔرِتھ مگر ییٚتٮ۪تھ مخلوٗقاتَن ہُنٛد ذِکِر کوٚرُن تَتٮ۪تھ کٔرِنۍ تِم چیٖز تَتھ منٛز بیان یِم پوشی تہِ ہٮ۪کَن لُکَن نِش روٗزِتھ تۄہہِ چھا کَتھ گژھان واضح زٕ لفظ چھِ یِوان قرآن و حدیثَس منٛز استعمال کَرنہٕ آیا مخلوٗق آیہِ نِش چھُ آسان مُراد یُس سارنٕے چھُ یِوان اَتھِ مخلوٗق نِش چھُ آسان مُراد مٔنٛزۍ سُہ ہیٚکہِ اَسہِ اَتھِ تہِ یِتھ سُہ ہیٚکہِ نہٕ اَسہِ اَتھِ تہِ یِتھ کِہیٖنۍ یُس اِتبع الہدا چھُ اَمیُک مطلب گوٚو یۄس ہِدایتٕچ وَتھ چھِ سۄ رٔٹِو مضبوٗطی سان سۄ ہِدایتٕچ وَتھ ییٚمِچ تۄہہِ وضاحت کٔر رسول اللہ صلی اللہ علیہ وسلم اور تۄہہِ آسیو بوٗزمُت اکثر یہِ حدیٖث بٔلکہِ بہٕ چھُس وَنان یہِ حدیٖث چھُ جانے یا اَن جانے پرٛٮ۪تھ کٲنٛسہِ اِنسانَس یاد آسان ییٚمِس مطلب اِنسانَس جموں خۄطبہٕ یا عام خۄطبہٕ گٔے بوزان 10-30 ؤری تٔمِس چھُ یہِ حدیٖث یاد آسان یُتھُے خطیٖب کیٛاہ چھُ پَران و خیرُل حدیو حدی محمد صلی اللہ علیہ وسلم ساروی کھۄتہٕ بہتریٖن وَتھ کٔمۍ سٕنٛز چھِ رسول اللہ صلی اللہ علیہ وسلم ییٚتٮ۪تھ چھُ اَسہِ شیخ رحمہ اللہ تعالیٰ وَنان کہِ تُہۍ رٔٹِو مضبوٗطی سان قرآن و حدیث اور تَتھ منٛز خاص کر حدیٖثَس پٮ۪ٹھ زیادٕ دِوان سٹرٛس تِکیٛازِ کہِ اَکھ طایفہ چھُ اَکھ گُمراہ گرُہ چھُ یِمَن وَنان چھِ کیٛاہ اہل القرآن اہل القرآن یِم پنٛنِس پانَس چھِ وَنان أسۍ چھِ قرآن وٲلۍ قرآن وٲلۍ مطلب یہِ کینٛژھا قرآنَس منٛز چھُ لیٚکھِتھ تہِ مانو أسۍ یہِ کینٛژھا قرآنَس منٛز چھُنہٕ لیٚکھِتھ کینٛہہ تِم چھِنہٕ أسۍ مانان کینٛہہ اہل القرآن یعنی یِم حدیٖثَس اِنکار چھِ کَران اور یہِ فِکِر چھِ عام کیٛازِ یِم چھِ وَنان اَسہِ کیٛاہ چھُ بروس کہِ یِم احادیٖث اَسہِ نِش پیش آیہِ کَرنہٕ یِم چھِ سٲری حدیٖث کیٛاہ صحیح یِمَن تُہۍ وَنان چھُو یہِ صحیح اَسہِ کیٛاہ چھُ پَتہ یہِ فرمو پانَے رسول اللہ صلی اللہ علیہ وسلم اَتھ خٲطرٕ چھِ یِم کینٛہہ تِم دٔکیانوٗسی تِم اقوال بیان کَران خاص کر تِم تَمام چھِ تِمو کاپی آسان کٔرمٕتۍ یِم اورینٹلِسٹٕس چھِ آسان یِمَن چھِ اَسہِ مُستشرِقیٖن یِم چھِ آسان تِموٕے کٔرمٕتۍ کیٛاہ پیش تِم اعتِراضات حدیٖثَن پٮ۪ٹھ بہرحال یَتھ شعرَس اَندَر چھِ تِم اَسہِ یہِ وَنان کہِ تۄہہِ پَزیو مضبوٗطی سان رَٹُن احادیٖث تِکیٛازِ کہِ اَکھ جماعت چھِ یِم وَنان چھِ أسۍ چھِ اہل القرآن اور تِم چھِ وَنان نحنُ لا نأخذُ الا بالقرآن یہِ چھِ تِہٕنٛز ٹیگ لاین ؤنۍتو تُہۍ نحنُ لا نأخذُ الا بالقرآن أسۍ چھِ تی رَٹان یہِ قرآن سۭتۍ آسہِ ثٲبِت اور عجب چھُ تِمو چھُ پانٛژَن وقتَن ہُنٛد یہِ ذِکِر پَتہٕ رکاتَن ہُنٛد ذِکِر کَرنہٕ خٲطرٕ تَتھ خٲطرٕ آیاتَن ہِنٛز تعویٖل کٔرمٕژ کوٗشِش کٔرمٕژ
وين كت بدي هكوي من الزراد كريت سيمبلك آيات شيء وما آتاكم رسوله فخذوه وما نهاكم عنه فانتهوا يسي آيات شيء عظيم ابن عباس رضي الله تعالى عنهما وش امير معاويه رضي الله عنه خانه كعبك طواف كران اور غلاف لگا ات كيا لگا ات نوون تيمو ايشو غلط يا كيا تيمو وما اتاكم الرسول فخذوه وما نهاكم عنه فانتهوا همون تر پانے فکری کی مطلب کیا شو اميوک مطلب شو کی کیا شو بدعت ايشو نو صحیح عمل کی گے کت واجے ات تر فکری کی صحابن کو سنا نظر اس کت پٹ قران اس پٹ چھنا از ونان کی تمن اوس تران یا تمن تر تفسیر کرن قران اس کی می آئی نو اخ تفسیر کت مز ذہنس مز ناصر تیار چھ ات کران بڑ مذمت یس تفسیر بیان کران اگر کن آیت کس تفسیرس مز بہ اقوال چھ تمو بہو اقوالو نبر ہیکین تت آیتس تفسیر ست یہ چھ اخ اصل کمن نش اہل سنہ والجماعت نش اگر کن آیتس بہ قول چھ تفسیرس اندر یا تروا یا پندہ سو اسلاف تم اقوال بیان کرمت زنجو تمو بہو اقوالو ہندر ہیکن زہ نبر تمہ تفسیر ست تموی بہو مجھ اخ تفسیر تم بیان کر امیک مطلب گو یمن بہن اقوال پہ دراصل آمت کیا کرنا اجما گئے کت واضح یہ تمس انسانس خاطر یمس عربی زبان تھوڑا تگان سن پہ تھوڑا بہت پہ وتان وچ مز تگ نو اخ کیا کرنا آز ات قرانس آز تام چھس آز تام یہ ووت اچھا اس یہ شعر آسان اتان ونتو زپٹ اکس شعرس چھ ونان البیت اتان زپٹ اور اکس پٹس کیا ونان اشترو اشترو یہ گو اخ پٹ یہ گو زپٹ زپٹ پان ون ملان اور یہ بنوان اخ شعر ٹھیک چھا گو اس یہ گوڈنیک پٹ ات مز تمسک بحبل اللہ واتبع الہدا ات مز تحدید یوان کرن کی اس عقید رٹن اس مصدر سہ کیا گوس آسن قرآن و حدیث پتہ امیک اپوزٹ بیان کرن ولا تکو بدعین یعنی یہ تھی ون پہ کیا بنو بدعتی یم سات یہ کنٹیکس تمو بیان کور ام سی تور اسی فکر اس انسان حبل اللہ ترائی ما من حبل اللہ القرآن اس حبل اللہ ترائی بی ترائی احادیث مبارکہ فہو آخذ بسبل بدعہ و دلالہ زنجو کی سوشی تیل رٹن وول گمراہی تی بدعتک بے طریق یم قرآن و حدیث ترو زنجو کی تم کر تم وات اختیار یم بدعت چی وات یم گمراہی ز وات ولہذا عرف بعض اہل العلم البدع امے موجوب چ بعض اہل علم بدعتس ڈفرنٹ ڈفرنٹ تعریف بیان کران مگر تم تمام تعریف چ ایک سی مرجع اس کو لوٹان ناظمن کیا ون ولا تکو بدعیا انس تو کیا بنو بدعتی اور بدعتی ون تمو من ترک الکتاب و سنہ بدعتی گو سو یس ترائی کیا قرآن و حدیث اتران چھ فکری کی اس تہذ یہ نظر اس ات مز کس ڈپت اس یعنی تعمق کتو اس تم کہ تمو کور ات شعرس اندر کور تمو بدعتش تعریف بیان یا بدعتین اس انسان صاحب البدع آس تم سن تعریف بیان گو اگر تو ون یہ صاحب البدع کمس ونان اس کیا ونو اس ترائی قرآن و حدیث ٹھیک چھا اگر نئی یہ چیز اس قید لگاو تیل ہیکن باقی انسان تی ات مز داخل گسیت ات ہیکن باقی انسان تی داخل گسیت کن سات چھو اک قول یہ پتہ ہمیشہ یاد تھاون علماء کرامن ہند اقوال تت مز چھ آسان محکم تت مز چھ متشابہ آسان اس عام طور دبان محکم تو متشابہ کت اندر صرف قرآن مز حدیث نس ونانی مز دم حدیث تریم کیا چھ اقوال العلماء جیسے اکس آو پرسن شیخ گنیمان شاید تمن آئی پرسن کہ کیا اشعری اہل سنہ والجماعت اندر کن تم ون آ تم اہل سنہ والجماعت اندر کیا ونک تم اہل سنہ والجماعت اندر یم سات یہ قول تمو ون تمام یم تہ دنیا مز تمو لوگ رد کر پتہ ون اک طالب علم تمن شیخ تہ ووت کہ اس پہ
اہل سنہ والجماعت مش اشائرہ دوبک میں وون مگر میون مطلب اس بر خلاف روافضن ان روافض نبر کڈن خاطر تات مز کر میں باقی گرو تم سات ات مز گو بدعتی گو سو شخص من ترک الکتاب والسنہ یس قران و حدیث ترائی ولم يتلقى عنهما نو آشت مو پٹ علم کران عکس ولم یاخذ دینہ منهما نو آج تم پرانی نو آج تم پر دین کران عکس نو آج تم پر عقیدک مسائل عکس کران سوچ بدعتی ام پت فرمو تمو لعلک تفلحو توہی مز کم کم چھ عربی زبان پرمت چاہے اکی کتاب دروس فرسٹ چھنا دروس دروس لگا سویز اگر آسن پرمت کم چھ پرمت مطلب دورو مکمل کرمس طالب علم اگر نہ سہ عربی پران سہ طالب علم کی ہمیشہ اس انسان اردو کتاب پہ علم کر سہ گمراہ گھن وول ڈیفنیٹلی سہ گمراہ گھن وول یم تہ آز تامت اردو کتاب یعنی پنہ کتاب بنائے نا یہ مرجع سہ گو گمراہ چاہے پہ انگلش پہ یہ سوری مطلب اردو ونان بہ کی انگلش سہ گھ گمراہ یمس نا عربی زبان آس عربی زبان چھ ضروری تک قرآن حدیث ات مز اور یہ عجب کہ لک لاگان اصولی فک پارن اردو پہ کت پہ حالانکہ تمہ قواعد ساری تھا اکثر تعلق کس سر عربی زبان سر امس کتنا فکر امر کیا گو نا ہے کیا گو تم ساری لوگ عربی سے تمہیں تعلق ہمیشہ گو یہ طالب علم خطر نصیحت کہ عربی زبان ہچو لعلہ گسان ات گسان اخ زمانہ اس استعمال عربی زبان اندر لعلہ اخ مانا نیران سہ گو ڈر خوف اور لعلہ بیاکھ اخ مانا نیران امید اور بیاکھ یہ مانا سہ گو تحقیق اس یہ لعلک تفلحو امی مطلب کی ات من شک کہ ثہ شاید کیا کامیاب نا ات من تحقیق یعنی ثہ کامیاب اور ات خطر وون تمو تفلحو یعنی الفلاح فلاح معنی کیا گو کامیابی اور فلاح چھ اخ جامع کلم لخیر دنیا والآخرہ اس دنیا کس خیرس کر جمع اخروی خیرس تر جمع سہ گو فلاح تھی وچو ہنگ تو منگ یم لفظ کران استعمال کیت پہ زہیر بن ابی سلما او شاعر دوری جاہلیت اخ شاعر یہ اس اکس ورس گوڑ شعر لکھان پتہ اس ورس وچان کہ یہ ورڈ اتت مناسب کن اکس ورس توے تم سن اشعار ونان حولیات کیا ونان حولیات ٹھیک گو یہ مطلب کہ ہنگ تو منگ وقت شاعر تو یہ لیکھ شعر لا بلکہ یہ لفظ تہ گوس مناسب آسن اس تمو تفلح وون امی مطلب گو فلاح اس دنیا کس خیرس تہ کر جمع اس اخروی خیرس تہ کیا کر جمع اور یہ کور میں بیان کہ لعلہ یہ تحقیق کس معنیس مز نہ کہ یہ امید کس معنیس مز لعلہ ہونا لیست للترجی یہ ترجی افا لترجی یہ ترجی اس خاطر کی بلکہ لتحقیق یعنی حاضہ متحققن یہ تحقیق شدہ یہ چیز یم انسانن قرآن و حدیث روٹ سہ گو کامیاب من پور اخ شعر امہ اکہ شعر کس ون تہ مجھے جسٹ کیا چھو یعنی خلاص چھو بیان کرن ٹھیک بیہ ون کیا اتھ متعلق ات مز کیا ہچو تھی چلو اس ون تہ مجھے کیا ہچو پریت کان بدعت چھ گمراہی بیے صحیح بیے ماشاء اللہ انتم فقہا طیب گمراہی چھ کرنی کی پیروی اور بیے پور اس من ہوا صاحب البدعہ بدعتی کمس ونان اس کیا ون من ترک الکتاب والسنہ طیب ام پت ہچو ام پت بوڑ بار اک چیز سہ گو کہ مصدر العقیدہ چھ القرآن والسنہ بیان کران دویمس شعرس اندر طیب اقرا
ودن بكتاب الله والسنن التي اتت الرسول الله تنجو وتربح. طيب تو شو شان كي برت كن شعرس كس اكرس بركاش يوان ح تو شت ونان كيا منظومة الحائية بيان كران ودين بكتاب الله والسنن التي اتت الرسول الله صلى الله عليه وسلم تنجو وتربح. يدين كيا شو دين شو فعل امر من دان يدينو دينا ايه مطلب كيا قو ما معنى دان يدينو دين دين كاتش سنن ايوا يا شيخ برويز ما معنى دين ها العكس ايوا يعني قريب قسم دين دان يدينو كو غو قريب تي قسم فتد ها ايوا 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 ما شاء الله بارك الله فيك في سوره نجم دين فعل امر من دان يدينو قريب قسم والمعنى اقيم دينك على الكتاب والسنه يعني بانون دين بنيو توي قران وحديثس بيت بينو ايمان بكرو اطاعت وامتثل ما جاء فيهما يسي امتثال لفظ شو جتو ضروري پرت کن عبادت اس اگر نہ امتثال آسے عبادت گس نو قبول کیا ما معنی امتثال امتثال مطلب شو آسان اللہ تعالی سن رضا خاطر اگر اکھ انسان گناہ ترائی بدکاری ترائی غلط چیز ترائی مگر رب سن رضا خاطر ترائی نہیں کیا امس ملا ثواب کنا کیز تکیاز امتثال چھن کیا یعنی امتثال چھ ضروری آسان یعنی یل تو تہ کانہ کام کریو رب سن رضا خاطر یل تو تہ کانہ کام ترائیو رب سن رضا خاطر گو دین چھ پنن قائم کرن قران و حدیثس پیٹھ بیش ایمان انن بیش اطاعت کرن بیش تتھ امتثال تھون یہ کیسا تتھ مز آو یعنی رب سن رضا خاطر اور دویم چیز بے تصدیق اخبار و فعل الاوامر و ترک النواہی یم چھ بے کی چیز ما هي حقوق الرسول صلى الله عليه وسلم رسول الله صلى الله عليه وسلم کیا چھ اس پر حقوق وینوس سو عبارت ون عربی پٹ بوز نو طاعته فيما امر واجتناب ما نهى عنه والزجر والتصديق ما اكبر ولا يعبد الله الا بما شرع ان في صور حقوق هند رسول الله صلى الله عليه وسلم كطاعته فيما امر يتم حكم كور تفر اطاعت واجتناب ما نهى عنه والزجر يعني مشتم ما نهى كور تمش بات روزن بي والتصديق ما اكبر يت متلك تموت اس خبر ديس تمش كه كارين تصديق یس یہ تصدیق آسان کریں خبر خبر ہیک پوز تھی خبر ہیک اپوز تھی ٹھیک مگر رسول اللہ صلی اللہ علیہ وسلم سن اخبار تمام کیا آسان صحیح اس ثابت گو کہ یہ حدیث اور تت مجھ ہوں ترت کی اور تصدیق ما اخبار مثال اس ون نبی سمو دجال وت لیکن مغرب کن آفتاب گس طلوع اتھے کن یا جوج ماجوج یتھے کن باقی چیز یہ تمام متعلق کیا کریں تصدیق چاہے سون عقل مانا یا نہ مانا عقل چھ ونان دجال چھ مطلب گوس نہ آسن کیا جدید دور یہ کتہ چھ آمت یہ بند کرنا چھ نا ونان اس عقل عقل چھ ونان یہ گوس نہ آسن کی یہ یم عقلانی اشخاص وت کی یم کور انکار کہ نعوذ باللہ یہ گو وہم رسول اللہ صلی اللہ علیہ وسلم کیا کہ دجال چھ تو چھ تو یہ کہ تران فکری حالانکہ تشخدس مز دجال کے فتنہ نش پناہ منگان کم اور ابن حزم الظاہری بیان کر پنس قولس مطابق اس یہ تشخدس مزہ منگان مسیح دجال نش پناہ منگان نبی صلی اللہ علیہ وسلم یہ توے ام سب ثابت کہ یہ دعا پارن تشخدس مز واجب یہ بیان کر کم ابن حزم رحمہ اللہ تعالی حالانکہ فی ہی نظر ات مجھ نظر اچھا دویم چیز مے ون فی ہی نظر امیک مطلب کیا گو فی ہی نظر
علماء ییل کانس پٹھ رد کران تم کیا ونان فی ہی نظر تم چھ ونان ہے سو چھ غلط لا ہمیشہ گوس یاد تھون علماء ہن ادب چھ آسان اگر تم کانس ہندس قولس کرن رد تم کیا ونان فی ہی نظر اس میں تحقیق کرنے کی ضرورت ہے یہ ونان تم ڈائریکٹ کی سو چھ غلط سن اگر اس وچھو کان چیز غلط یت چھ مؤلفن غلط ونمت مگر یم علماء تم کیا ونان فی ہی نظر ٹھیک گو ات متعلق تصدیق کریں یہ تم ونان بے تصدیق اخبار یہ کیسا خبر آئی دن چاہے قرآنس من چاہے احادیث اندر تمہ کیا کریں تصدیق و فعل العوامر عوامر امر جمع یم تہ حکم آئی کر سن بجا و ترک النواہی یم نش منع آو کر تمہ کیا روزن باز یہ امیک معنی و دن بالکتاب بكتاب الله والسنن التي اتت الرسول الله صلى الله عليه وسلم تنجو وتربه طيب يشتمي قول كر بيان والسنن التي اتت الرسول الله صلى الله عليه وسلم تم احاديث يم اي نبي صلى الله عليه وسلم يجت كور تم لفظ استعمال كيا السنن جمع السنه يكلمك جمع سنه اور یہ چھ مراد تم احادیث یم مروی آئی کرنے رسول اللہ صلی اللہ علیہ وسلم نش یم ثابت یعنی تم احادیث یم روایت آئی کرنے رسول اللہ صلی اللہ علیہ وسلم نش یم ثابت طیب تہ مز کس کر حدیث تیاری بیان اگر بہ پنس پانس ون کہ بس طالب علم پتہ آس تم حدیث تیاری پتہ قرآن چھ پائی یہ چھس بہ امید تھوان تہ حسن زون کہ تہ آس قرآن تیاری پتہ چلو قرآن تیاری پرسو نس کی اس پرسو حدیث تیاری ما معنی الحدیث یہ چھ یہ تلان تھوت بیس کہین تلان طیب اہن حظ ون حظ طیب پانچ چیز کر بیان ٹھیک یہ کیسا منصوبی کر رسول اللہ صلی اللہ علیہ وسلم کن قول ٲسۍتن فعل ٲسۍتن یا تقریر ٲسۍتن تقریر کُس وَنہِ مِثال تقریر گوٚو کیٛاہ تقریر کیٛاہ گوٚو یہِ چھُنہٕ کٲشُر تقریر کیٚنٛہہ تقریر گوٚو مُقرر تھاوُن باقٕے تھاوُن مطلب ٹھیٖک یہِ اوسا ضروٗری کہِ سۄ عمل گٔژھ پتہ لَگٕنۍ نبی صلی اللہ علیہ وسلمس کیٛاہ تقریٖر اوسا تِمن برونٛہہ کَنے کِنہٕ تِمن پتہٕ تہِ مطلب تِم آسن تَتہِ حٲضِر کیٚنٛہہ مگر کانٛہہ کَرِ ہے کانٛہہ عمل سُہ کَرِ ہے پَنُن اِجتِحاد تَرا فِکرِ سُہ تھوٚو توتہِ آو سُہ دیٖنَس منٛز کَرنہٕ کاوُنٛٹ سُہ تہِ یی تقریٖرَس منٛز کَرنہٕ شُمار یہِ چھا مُمکِن چھُنہ مُمکِن کِتھ پٲٹھۍ چھُ مُمکِن یعنی رسول اللہ صلی اللہ علیہ وسلم چھِ برونٛہہ کَنہِ کٲنٛسہِ وٕچھان کانٛہہ کَتھ کَران یا کانٛہہ عمل کَران تٔمِس چھِنہٕ تَتھ پٮ۪ٹھ منع کَران کیٚنٛہہ یہِ گوٚو تقریٖر مگر رسول اللہ صلی اللہ علیہ وسلمَس چھِنہٕ تَتٮ۪تھ حٲضِر کیٚنٛہہ تُہۍ چھُو گژھان کَتھ واضح رسول اللہ صلی اللہ علیہ وسلم چھِنہٕ تَتٮ۪تھ حٲضِر کیٚنٛہہ البتہ سُہ عمل آیہِ کَرنہٕ یا قول آو وَننہٕ کیٛاہ سُہ ہیٚکیٛاہ تقریٖرَس منٛز دٲخِل گٔژھِتھ ہیٚکیٛاہ اے وا سُہ ہیٚکہِ دٲخِل گٔژھِتھ کیٛازِ اگر سُہ غلط آسہِ ہے تیٚلہِ کَرِ ہا اللہ تعالیٰ تَتھ مُتعلِق وَحی نٲزِل اَمہِ سۭتۍ اوس نہ وَحی گژھان نٲزِل اِبن حُسَیمیٖن چھُ بیان کَران یہِ تہِ چھُ گژھان تقریٖرَس منٛز کیٛاہ دٲخِل گوٚو یہِ چھِ حدیٖثٕچ تعریٖف وۄنۍ چھُ وَنان کانٛہہ مطلب بے کلامہ لُکَن حدیٖث نہ ہیٚکو نہٕ ضعیٖف ٲسِتھ چھُنہ وَنان حدیٖث ہیٚکیٛاہ ضعیٖف ٲسِتھ حدیٖث ہیٚکہِ ضعیٖف ٲسِتھ کیٛازِ أسۍ چھِ وَنان اَسہِ ووٚن ما اُضیٖفہ ییٚمِچ اِضافت یی کَرنہٕ اُضیٖفہ کیٛاہ چھُ فعل ماضی مجہوٗل ییٚمِس اِضافت یی کَرنہٕ پَتہٕ چھُ وٕچھُن سۄ اِضافت چھا دُرُست کِنہٕ نہ گوٚو ییٚتٮ۪تھ چھُ مُراد تِم احادیٖث یِم ثٲبِت آسان رسول اللہ صلی اللہ علیہ وسلم نِش یُس تِمو ووٚن اتت الرسول اللہ صلی اللہ علیہ وسلم یہِ چھِ تقعیٖد تقعیٖد گوٚو یہِ چھِ قٲد یہِ آو کَنفاینہِ کلام کَرنہٕ بیٚیہِ چھُ یہِ یوکُن رہنُمٲیی کہِ یِم تہِ احادیٖث چھِ لابُدہ کہِ تِم گٔے ضروٗری آسُن صحیح حتیٰ کہِ تِم آسَن مقبوٗل چوٗنٛکہِ حدیٖث چھِ اَسہِ تامَتھ وٲتمٕتۍ دۄیہِ طٔریٖقہٕ یہِ گوٚژھ آسُن مُصطلِف حدیٖث کلاس بہٕ وَنہو تۄہہِ یہِ چھِ حدیٖث چھِ واتان اَسہِ تامَتھ دۄیہِ طٔریٖقہٕ اَکھ قٕسٕم چھُ واتان اَسہِ مُتواتِر دۄیہِ قٕسمہِ چھُ اَسہِ واتان احاد ٹھیٖک چھا مُتواتِر چھُ ہمیشہِ آسان قبوٗل کَرُن اَسہِ مُتواتِر گوٚو یَتھ اَکھ عددی کثیٖر کَرِ رِوایت
یہندس ابجس پٹ جمع گژھن اسی ناممکن اور سو اسی علم یقینک فائدہ دیوان اگر چہ ات کلام ات قولس پٹ چھ اہل علم کلام تہ کران دویم احادی چھ اسی ما احاد احاد گو یمن متواتر چھ کی تمنی احادن من چھ اسی یا تا اسی حدیث مقبول نتاز حدیث مردود مقبول چھ یوان ژور قسم کرن مردود چھ باقی ضعیف یوان کرن مقبول کیا ہی کرن صحیح لذاتی صحیح لغیری حسن لذاتی حسن لغیری یم احادیث گژھ تم آسن یمن پٹس عقید رٹو گو یمن پٹس عقید رٹو تم گژھ آسن مقبول حدیث یا گوس حدیث صحیح آسن یا گوس حسن آسن یا گوس آسن حسن لذاتی حسن لغیری اچھا بیاکھ اکھ چیز اس بہ بیان یس کرن سو گو کہ اکھ جماعت چھ ونان اس چھ احادیث متواتر او سیت حدیث رٹان عفن یہ عقید رٹان حدیث احاد سیت مانو نہ اس کیاز یعنی حدیث چھ دونوے صحیح تم ونان نہ حدیث گوس متواتر آسن حدیث کیا گوس آسن متواتر متواتر احادیث کتے چھ دنیاس مز ات پہ تحقیق کرنے ضرورت زحت کھت زیادہ امام سیوتی رحمہ اللہ تعالیٰ کی کتاب لکھن نظم المتناثرہ فی احادیث المتواترہ نظم المتناثرہ فی احادیث المتواترہ یت مجھ تمو یم احادیث جمع کر مت کم حدیث متواتر اکھ جماعت چھ ونان بہ ہم نہ ناو کیں اکھ جماعت چھ ونان اگر اس عقید چھ رٹن خاص کر اسما و صفات اس باب مسائل تتھ مز گژھ احادیث متواتر آسن مگر عقیدہ اہل سنہ والجماعت چاہے تم خبر احاد آسن چاہے تم متواتر آسن حدیث گژھ آسن صحیح اس چھ تم پٹھ عقید کران اکس گئے کتھ واضح یہی چھ وجہ کہ تم چھ اللہ تعالیٰ سن تمام صفاتن پٹھ ایمان انان یمن پٹھ تم ایمان چھ انان تم چھ ونان یم کر عقلی سۭتۍ ثٲبت تم کیا کرے اسہ عقلی سۭتۍ ثٲبت تہہ باسان یہ نظم کس ات مجھ کس تان شعر کس اشعار ات مز تیتر شعر اس یہ باسان لکٹ اوڑ گھنٹہ گوس لگن چھنا مگر یہ سمندر ات مز جمع کورمت چونکہ امس بیان کرن عقیدہ اہل سنہ وال جمع سورے اشعارن مز اسہ سہ پرن انشاء اللہ گو مے کور بیان کہ احادیث چاہے متواتر آسنا چاہے تم آسنا احاد تمو پیٹھ چھ عقیدہ اسہ رٹن طیب تنجو اس تمو ون اتس کورن تمو ذکر کی کہ تہے گسو کامیاب تو مگر سہ کس چیز آس مجھ تہ کامیاب گسو تم ون تنجو تہے گسو کامیاب اس تمو یہ تنجو ون امیک مطلب گو یہ نجات چھ عام یہ دنیا خاطر تہ یہ آخرتس خاطر تہ ام پت ون تمو تربہو یہ نجاتس پٹھ اضاف نجات چھ آسان سہ رأس المال یعنی سہ چوٹی امہ پتہ مثال اگر اکھ انسان دٲخل جنتی کرن یہ فضل مگر جنتس مز یہ پتہ کرن جنت الفردوس عطا یہ کیا یہ ربا ات مز ربا کیا گو اضاف یہ امہ کھت زیادہ فضل آ گو جنتس مز جائے ملن یہ کیا یہ کامیابی مگر جنتس مز پتہ نبی صلی اللہ علیہ وسلم ہمسائے روزن یہ کتا بڑ کامیابی یہ گو سو کیا تربہو طیب ام پتہ اس ٹاپک سہ العقیدہ فی صفات اللہ تعالی چونکہ یہ شعر چھ گومت شاید اس بیان کرن مشتی طیب اقرا طیب یہ شعر چھ تعلق تھوان قرآن کس عقیدہ سۭتۍ دراصل چھ یتت کیا اس رب سنز صفات اللہ تعالیٰ ذکر کرم صفات طیب عقیدس من چھ اکھ ٹاپک سہ گو توحید اور توحیدس کس قسم چھ کیا کیا یہ ساری پتہ چھا یہ ہوت مز لیکھت کت مز نہ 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 اس کتاب سے پرنا عام طور دراز گاہن مز گلدست اسلام چھ تس مجھ تیس لکٹس بچس پتہ عام طور چھ ربوبیت الوحیت چھ
یہ اکثر آسان پی مگر اس ات مز تھوڑا پیچیدہ سہ گو کیا اسما و صفات رب سن واریا ناو رب سن واریا صفات ٹھیک اور تھی وچو ات مز کیا بیان کرن ول تھی وچو یہ کوتا تھوڑا مطلب ونو اس کمپلیکیٹڈ ٹاپک ونو اس بظاہر یہ مسائل سے ڈرائی باسان چھنا باسان خوشک مسائل اے لطف نہ چھن حاصل گسان کی مگر یہ مسائل پریت چھ در اصل اس یسان ناظم یہ بیان کرن کی یم عقائد چھ دنیا اس مز ات بر خلاف یہ عقید گوس نہ آسن تی عقید چھن کی نہ تو صحابن مز اس نہ چیز کی یم فتنہ ما اس ات کہ رب سن اسما و صفاتن اس نہ کا ایمان انان بظاہر کھوچ بنا کم بہ صحابہ بس تہد دور کر بیان کی بس ونان تم پان تم اس من پٹھ ایمان انان اور تم اس یم مسائل کر اخذ کت پٹھ قران و حدیث پٹھ چونکہ دین پرنے چھ زو طریق کیا کیا دین پرنے چھ زو طریق یعنی اگر تو کانہ مسئلہ چھو زانو اچھ زو طریق اسلافن ہن طریق کیا او سون طریق کیا چھ اسلافن ہن طریق اس کہ تم ایس کانہ تہ مسئلہ اخذ کران قران و حدیث مس ساری یوتہ تہ قران یوتہ تہ احادیث تمام ایس تم مسئلہ کران اخذ اس نش کیا چھ اس نش پرت کن فنس پٹھ آمت الگ الگ کتاب لکھنے یہ گئی عقید کتاب یہ گئی حدیث کتاب اس سو کتاب پڑھ پہ تم مسائل کر اکس ٹھیک اس گوڈنک یہ عمل یہ تھکرا واجن عمل ات متعلق اشار کر جریر تبری رحمہ اللہ تعالیٰ امام جریر تبری رحمہ اللہ تعالیٰ کر انتقال کر ترہ دہ ہجری مز کر کر انتقال ترہ دہ مز تم ونان مے لوک تفسیر مے کور اراد مے لوک تفسیر طلاب علم ہند کر تہ خطر مگر بچس وچان کہ تہ ہمت چھن ون ساتھ دیوان ات تو چھن ون الو الحمت ول اس لیے کور مے تت اختصار توت اختصار کیا چھنس کورمت اس نش چھ ونکس سترہن جلد مز موجود ٹھیک چھا وہ آو ابن کثیر رحمہ اللہ تعالیٰ تمو کور مختصر کتن جلد مز پندہن جلد مز کتن جلد مز اس کران کت اردو عام طور چھنا کران اس کر عربی کت امس اصل عربی ٹھیک ہے گو جریر تبری سن طریق اس تم ایس مسائل اخذ کر قرآن حدیث پہ ڈائریکٹ مگر سون طریق کیا اس کیا کر کم متن تلان جیسے ونکس متن پڑھان کت متعلق عقیدس مز ات مز پرو نا اصول فکہ قواعد کی فک پرو نا ات مز کت پہ بنو تمو یہ علم سانہ خطر کیا آسان تکیاز تمن اس پتہ کہ بروہ کن تم طلاب علم مطلب علم ان ول یم نہ پتہ یوتس پٹھ ہیکن نظر تھیت کی تات چھ واریہ وجوہات اور کان انسان چھ ونان بشس پران صرف قران و حدیث با کہ دنیاس مز کان کتاب اس چھن بتلان بش ایمز مسئلہ کران اخز یہ چھ یہ قول کران صحیح کن یہ کران غلط ایمز یہ عمل چھ درست کن یہ چھ غلط یوت انسان گژھ گمراہ کیا گژھ گمراہ کیاز چونکہ یم ہم اس تم اس نے استاد ورے سو علم کران حاصل اس یہ ازیک یہ کیا کران یہ کران پانی اور یہ پتہ نیٹس پہ توے اس انسان یم اٹھ وری دہ وری پندہ وری اساتذہ نش دتمت تمس تو بی تمس انسان اس دہ دہ چھ مطالعہ کران تمن چھ آسمان زمین فرق آسان یہ پہ ہمیشہ یاد تھاون تمن چھ آسمان زمین فرق آسان کیاز اکھ انسان تمس آسان اس استاد نش بیوٹ علم حاصل کرن امس مجھ آسان اخ آسان امس میاں روی بیس چھ جلد باز آسان کی بیس چھ فتوا دن وول آسان کی بیس چھ آسان امس سہ فخر و غرور کی بیس آسان یہ تت طریقس پہ پکن وول اس امس استاد آسان بیان کورمت گو آز ون کہ بہت چھ پانے عربی تہ پران ون بہت پانے حدیث تہ ون پر مے فلن فلن متن تہ پانے چھنا یل پتہ یہ گسان پتہ انجینئر علی مرزا سی اشکاس وتھان دنیا مجھ وتھان کن اور راغب یہ کران سانہ نوجوان یعنی کی مطلب راغب کران اور دورہ اس کہ بہ گوس پان امس نش راغب سٹارٹس میں یتھے ووت کیاز بخاری مسلم احادیث کم پٹھ بخاری مسلم پتہ کس ونان کس غلط اساتذہ گو توے گوس نہ اساتذہ نش الگ نیرن کی بہ چھس یت متعلق نصیحت کران کہ خبردار یہ سا کانہ انسان پانے لگہ عقید چی کتاب پرنی تکیاز کہ معلب سن طریق آسان الگ تم سن منحج کیا سہ کیا سہ کتاب لیکھان تم کیاز کر تم وڈ استعمال تہ
یوز بہ تشریح وکس چھس کران اخ لفظ تہ کور مے ات مز استعمال پانن ٹھیک اخ لفظ کیاز اور بہ یم سات یہ پرناو نی آس باس یہی نیت کہ اس چھ مناقشہ کران کیا چھ کران اس چھ گس بہ پرناوان تم آئی کی یعنی مدرس تت انسان گوس انسان قابل آس اس مناقشہ کران تب چھس بہ تہ تہ پرسان تہ نش مے گس مے کی حاصل چھ ممکن مے نی چھن کان چیز سہ تہ نش حاصل ٹھیک چھا چھس بہ تہ نش بوزان گو اس لیے تر روزو فری یت مز اچھی مناقشہ کران پانہ ون یہ نظم دپان ہیچھو یہ ٹھیک چھا چونکہ مے اکس نش یہ گوڈ نظم پورن پتہ چھس بہ یہ پرنا ہنگ تمن چھس بہ تہ پرنا نظم کی باس ہور تو بہ لگا یہ نظم پرن نہ مے پور اکس جائیں نظم گوڈ تہ اچھا بریک دین پانچ منٹ بعد دموس بریک تہ سون عقید کیا چھو اسما و صفاتن متعلق اس ونا اثبات صفات اللہ علی الحقیقت من غیر تمثیل ولا تقیف ولا تعتیل یم چیز تھون چھ یاد اس چھ اللہ تعالی سندن صفاتن پٹھ ایمان انا حقیقتس پٹھ یہ حقیقت مون تدرا بیاکھ چیز نیبر کیا چیز مجاز کیا دراو نیبر مجاز حقیقت کا چھ ونا مجاز کا چھ ونا سیود مجاز کیا گو اصلی مانا ترائیت غیر حقیقی مانا راتن مگر تتھ آس کرین سیت جیسے بہ ون رأیت الاسد مے وچھ شیر یہ حقیقی کن یہ مجازی ہاں یہ حقیقی مے وچھ شیر یعنی حیوان مفترش مفترس سو جانور اس درند رأیت الاسد علی المنبر مے وچھ شیر کت پہ ممبرس پہ یل شیرس کیا ممبرس پہ کم ہاں تیل کیا آس تیل آس خطیب سہ تھ پہ خطبہ دان بہادری سان سہ آس کھوچان وی یہ حقیقت کہ وی مجازی یہ مجازی ٹھیک چھا یہ مجازی وی ام پتہ سوال مجاز چھا کن نہ ات متعلق ترے قول کیا ترے قول نمبر اکھ مجاز چھ یہ کن جائے نہ قرآن سی مز نہ عربی زبان اندر یہ کہن قول چھ ابن تیمیہ ابن القیم تمو چھ ونمت اسوائق المرسلہ چھ کتاب کم سنز ابن القیم سنز ٹھیک چھا اور تمو کور تس مزی بیان مجاز چھین نہ چھ عربی زبان مزی نہ چھ کت مز نہ چھ قرآنس مز یہ گو اکھ نمبر ز مجاز چھ قرآنس مز چھنہ کیٚنٛہہ عربی زبان مز چھ یہ کہن قول چھ یہ چھ ابن محمد الامین اشنکتی رحمہ اللہ تعالیٰ سن یہ ات پہ تمو اکھ رسال لیوکھمت اس تمو ازوا البیان کس ٲخری جلدس مجھ جمع کورمت ٹھیک کس قول آئی تریم مجاز چھ قرآنس مز تہ عربی زبان مز تہ مگر یمن آیاتن مز اللہ تعالیٰ ہن پن صفات کر بیان تمن مز چھ مجاز کیٚنٛہہ باقین مز چھ مجاز اور یہ قول چھ عبداللہ فوزان رحم بلکہ حفیظہ اللہ تعالیٰ ہن اختیار کورمت اور یوتھ تامت سون رجحان اچھ قول اخذ کران تریم کس قول تریم قول چھ اخذ کران کہ اہن سا مجاز چھ قرآنس مز تہ مگر عربی یس مز چھ استی مگر یم آیات یمن مز صفات چھ آمت ذکر کران تمن مز چھنہ کیٚنٛہہ وچھو ون امچ مثال وقفز لہما جنا حضلی اللہ تعالیٰ چھُ ونان پنٛنِس مٲلِس ماجہِ خٲطرٕ ٲسۍزیو پَنٕنۍ یِم پَر بِچھاوان اچھا پَر یہِ چھُ مجاز ٹھیٖک چھا سورہ کہف منٛز چھُ اللہ تعالیٰ ونان جِدارُن یُریٖدُ اَن یَنقَضَّ دیوار اوس یَژھان ؤسۍ پیوٚن دیوار ٲسیا ؤسۍ پیوٚن دیوار ما ٲسۍ ؤسۍ پیوٚن ٹھیٖک چھا یِتھی اقوال کیٛاہ چھِ یِتھی آیات چھِ تِمن منٛز چھُ مجاز اگرچہِ اِبن تیمیہ پہاڑ ترٛےٚ فِکرِ جبل فل علم یہِ بچہِ گۄڈٕ ہمیشہٕ تھاوُن یاد جبل فل علم
سُہ چھُ وَنان مجاز چھُیی نہٕ، تٔمِس ٲس نہٕ یِمن پٮ۪ٹھ تیٚلہِ نظرٕے؟ اَتھ چھِ تفصیٖل تھوڑا فِکر، تِم کیاہ چھِ یہِ وَنان؟ تِم چھِ ییٚمہِ موٗجوٗب وَنان تِکیازِ کہِ تِم چھِ وَنان یَتھ تۄہہِ مجاز چھُ وَنان أسۍ چھِ تَتھ تہِ وَنان حقیٖقتٕے. مِثال أمِس چھِ تِم چھِ وَنان ییٚلہِ آو اَتٮ۪تھ آو جِدارُن یُریٖدُ اَن قزا، دیوار اوس یَژھان ؤسۍ پیوٚن، حقیٖقتَس منٛز دیوار اوس یَژھان پانَے. تِم چھِ دٔلیٖل دِوان، تِم چھِ وَنان کہِ اللہ تعالیٰ سُنٛد اَکھ پیغمبر داوٗد علیہ الصلوۃ والسلام اور سُہ اوس پہاڑَن ہُنٛد کیٛاہ بوزان، تسبیح بوزان، اوسا بوزان کہِ نہ، یہِ چھُ قۄران کہِ نَصیٖب ثٲبِت، اور یہِ کیٛاہ بعیٖد چھُ کہِ دیوار آسہِ ہے نہٕ کیٛاہ دیوارَن یُس، ٹھیٖک چھا؟ یِتھَے کٔنۍ جہنم وَنہِ کیٛاہ، وَ تقوٗلُ حلمہِ مٔزیٖد، جہنم کیٛاہ وَنہِ پَگاہ، بیٚیہِ چھا کانٛہہ تھوڑا فِکرِ؟ گوٚو اَتھ پٮ۪ٹھ چھُ یہِ چھُ زَبردست اِختِلافُک مَسلہٕ، تہٕ اَسہِ ہے طلاب علمَن پَزِ نہٕ یِمَن مَسایلَن منٛز روزُن مطلب پیوٚن کینٛہہ، اَسہِ پَزِ کٲنٛسہِ عٲلمَس اَتٮ۪تھ کَرٕنۍ تقلیٖد. کیٛاہ کوٚر مےٚ لفظ استعمال؟ تقلیٖد. نَتہٕ اگر اَسہِ منٛز چھُ کانٛہہ سُہ یُس اَتھ ہیٚکہِ کٔرِتھ تطبیٖق، سُہ وَتھِ تھوٚد سُہ کَرِ تطبیٖق اَتھ، چھا کانٛہہ؟ ٹھیٖک چھا؟ کیٛاہ پَزِ کَرٕنۍ اَتٮ۪تھ؟ تقلیٖد. یہِ نارٕ چھُ آسان وَنُن سَہل، أسۍ چھِ غیر مُقلِد، أسۍ چھِ غیر مُقلِد، أسۍ چھِ غیر مُقلِد، مگر یہِ چھا پَتہٕ حقیٖقتَس منٛز أسۍ ہٮ۪کو یہِ اَپنٲیِتھ کِنہٕ نہٕ، یہِ چھُ وٕچھُن. یا تہِ چھُ أکِس اِنسانَس باسان بہٕ چھُس بحرُن بحرُن فِل علم، مےٚ چھُنہٕ وۄنۍ بہٕ ہٮ۪کہٕ وۄنۍ پانَے تَمام دیٖن سَمجِتھ، مےٚ کیٛاہ چھُ کٲنٛسہِ عٲلمَس پَتہٕ پَتہٕ پَکُن، یا مطلب کٲنٛسہِ یُس عقیٖدٕ منٛز راسِک آسہِ. گوٚو اَصٕل مےٚ آو یہِ ناو تہِ اَسہِ تھاونہٕ غلطَس منٛز، تہٕ أسۍ تہِ گٔے اَتھ منٛز شِکار، أسۍ تہِ گٔے اَتھ منٛز شِکار. طلابِ علم چھِنہٕ یِتھۍ آسان، طلابِ علمَن چھُ بنٛد آسان، ہمیشہِ پَزِ یاد تھاوُن. گوٚو خاص کَر یہِ کوٚر اَسہِ اَتھ منٛز بیان کہِ حقیٖقَس مُتعلِق، نہ چھِ تَتھ منٛز تمثیٖل، نہ چھِ تَتھ منٛز تقیٖف، نہ چھِ تَتھ منٛز تعطیٖل. اور اِنشاء اللہ برٛیک پَتہٕ کَرو أسۍ بیان قۄرانَس مُتعلِق کیٛاہ چھُ سون عقیٖدٕ، تہٕ یہِ فِتنہ تہٕ خلقِ القرآن کوٗتاہ بوٚڑ عظیٖم فِتنہٕ اوس، اور اَتھ مُتعلِق کیٛاہ کوٚر اَسہِ علماء کرامو بیان. سُبحانک اللہ ربنا وبحمدک، اشہدُ ان لا الہ الا انت استغفرک و اتوب.